صلى الله عليك يا رسول الله، وسلم عليك يا حبيب۔ برس تل پان مارے سون یقین، مدینہ کی تاجدارے سون یقین۔ صلى الله عليك يا رسول الله، وسلم عليك يا۔ گۄلابن مال کر ہے کال چن بو، سلاما اکھ گزارے سون یقین۔ الله، صلى الله عليك يا رسول الله، وسلم عليك۔ ملائک تئی خدا چھُے دۄہے سوزان، درودن ہٕنٛدِ انبارے سون یقین۔ الله، صلى الله عليك يا رسول الله، وسلم عليك يا۔ بدن ظلم مےٚ چٲنۍ لول نارن، ودان چھُس زار زارے سون یقین۔ الله، صلى الله عليك يا رسول الله، وسلم عليك۔ زرن کتی چون دورر چٲنۍ عاشق، کران چھُے زار تارے سون یقین۔ الله، صلى الله عليك يا رسول الله، وسلم عليك يا۔ یہِ خشامن بہٕ جامن میٖٹھۍ کرٕ ہا، دِکھا درشُن مےٚ یارے سون یقین۔ الله، صلى الله عليك يا رسول الله، وسلم عليك يا۔ غمزدہ دیو صدات نیری مدا، پان بوزان چھُے رسول خدا۔ الله، صلى الله عليك يا رسول الله، وسلم عليك يا۔ یا حیاتاً نبی حیات چون، عالمس باعث نجات چون۔ الله، صلى الله عليك يا رسول الله، وسلم۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وأزواجه وذريته وأهل بيته أجمعين. اللهم بارك لنا في الرزق والعمر والعزة والعلم والمال والحسنات. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔ مولا کریم سون پرُن کر قبول۔ خدایا، از کر سون جمع گژھُن قبول۔ مولا کریمہ، یِمو بعد نماز مغرب یوٚت تشریف تھوو کریمہ، تِہنٛدِ خانہٕ کر آباد۔ اے مولا کریمہ، یتھ جماعتس منٛز یِم بیمار، خدایا، از کر تِمن سارنٕے بیمارن شفا۔ واریاہو بیمارو چھُ ییٚتہِ سوالہِ دُعہٕچ ذمہٕ دٲری تھٲومٕژ کریمہ، از کر أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ از کر تہٕ نیٚبرِمٮ۪ن دادٮ۪ن نیٚبری شفا۔ مولا۔ مولا کریٖما، فاروق صٲبس چھِ بچی بیمار، عرشٕکۍ آقا تٔمِس تہِ کر شفایہِ کاملہ عطا۔ مولا شفایہِ عاجلہ کرُس عطا۔ اے مولا، یتھ جماعتس منٛز یِم لۄکٕٹۍ بٔڑۍ بیمار، میانہِ رۄبا، از کر تِمن سارنٕے بیمارن شفا۔ سانٮ۪ن گرن منٛز چھِ واریاہ ماجہِ بیٚنہِ بیمار، کریٖم، از کر تہٕ تِمن ماجن بیٚنٮ۪ن ہٕنٛدٮ۪ن دادٮ۪ن تہِ دوا۔ از کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، از کرُکھ نیٚبرِمٮ۪ن دادٮ۪ن نیٚبری شفا۔ خدایا، جماعتس منٛز یِم قرض دار، میانہِ رۄبا، تِہنٛدِس قرضس ادا۔ کریم رۄبا، یِم مرض دار، میانہِ رۄبا، تِہنٛدٮ۪ن مرضن شفا۔ اے کریٖما، پننہِ قہرٕ نِش نجات، مولا، پننہِ غضبہٕ نِش نجات، خدایا، پننہِ ناراضگی نِش نجات، مولا، ہنٛگہٕ منٛگہٕ مرنہٕ نِش نجات، خدایا، بے خبر موت نِش نجات، کریٖما، ورو تہٕ وارداتو نِش نجات، اے مولا، حٲدثاتو نِش نجات، خدایا، قبرِ ہٕنٛدِ عذاب نِش نجات، میانہِ رۄبا، قبرِ ہٕنٛز تنگی نِش نجات، خدایا، قبرِ ہٕنٛز انہِ گٹہِ نِش نجات، میانہِ رۄبا، بدنگٲہی نِش نجات، خدایا، بُرٕ خیالاتو نِش نجات، کریٖما، شیطٲنی وسواس نِش نجات، مولا، بے عزتی نِش نجات، خدایا، رسوٲیی نِش نجات، کریٖما، عزت زندگی کر عطا۔ مےٚ سان کر یتھ جماعتس اصلُک ہدایت، سانٮ۪ن ماجن بیٚنٮ۪ن اصلُک ہدایت، کریٖما، نوجوانن بزرگن کر اصلُک ہدایت۔ مولا، یہِ گام کرُن آباد، خدا، یہِ مسجد کرُن آباد، یہِ مسجد ہٕنٛدۍ منتظمین کرُکھ آباد، مولا، یہِ امام صٲب کرتن آزاد۔ کریٖما، یِمو یتھ محفلہِ لول بوٚر، قدمے درمے سخنے، میانہِ رۄبا، تِہنٛدِ خانہٕ تہِ کر آباد۔ کریٖما، سٲنۍ خانہٕ کر آباد۔ یِمو یتھ محفلہِ لول بوٚر، کریٖما، تِہنٛدِ خانہٕ کر آباد۔ مولا، یہِ بستی کرتن آباد۔ از کر سانٮ۪ن گۄنہن مغفرت۔ از سوز بے روزگارن رُت روزگار۔ از سوز بیکارن رٕتۍ کار۔ کریٖما، یِم بے اولاد یتھ جماعتس منٛز، یِم سانہِ بیٚنہِ بے اولاد، یِمن تام سٲنۍ آواز واتن، میانہِ رۄبا، تِمن کر اولادِ صالحہ عطا۔ کریٖما، تِمن کر نیک اولاد عطا۔ یِمن سوٗزمٕتۍ چھِ، میانہِ رۄبا، تِمن ہاو تِہُنٛد رُت بہار، تِمن بناوُکھ تِم نیکوکار، مولا، تِمن بناوُکھ تِم پرہیزگار۔ کریٖما، یِمن گرن منٛز مٲنٛزِ دٲرِتھ کورِ، میانہِ رۄبا، تِمن سوز رٕتۍ خریدار۔ اے مولا، سٲنۍ حاجات کر روا، خدایا، یِم جماعتٕکۍ حاجات کر روا۔ از کر سانٮ۪ن گۄنہن مغفرت، از سانٮ۪ن مالٮ۪ن ماجن مغفرت، از سانٮ۪ن نانٮ۪ن بٕڈِ ببن مغفرت، سانٮ۪ن جد و اجدادن مغفرت، یِم لۄکٕٹۍ بٔڑۍ وُنیُک تام سانیو گرو اندر درٛٲمٕتۍ، کریٖما، تِمن سارنٕے کر مغفرت۔ علی الخصوص کر یِم جماعت کٮ۪ن امواتن مغفرت، ییٚمہِ گامہٕ۔